ییٚتہِ ٲسۍ أسۍ یَتھ دۄہَس وَنان لَچھِ بُڈُر دۄہ، گامہٕ پٲٹھۍ، خبر شہر پٲٹھۍ تہِ ما آسان۔ وٕنکیٚنَس تہِ چھِ واریاہ اَمہِ دۄہ رٲتھ کِژھ تھاوان کالہٕ شمع زٲلِتھ مکانَن أنٛدۍ أنٛدۍ، کیٛازِ اَمہِ دۄہ یِن سٲنۍ روح گَرٕ۔ کٕم روح؟ یِم روح سٲنۍ گُزریمٕتۍ چھِ، سٲنۍ اموات چھِ گُزریمٕتۍ، تِہِنٛدۍ روح یِن گَرٕ۔ یہِ چھُنہٕ مُسلمانَن ہُنٛد طریٖقہٕ کینٛہہ، بلکہِ چھِ کینٛہہ ترٛاوان اَمہِ دۄہ جانوَرَن پھل، کیٛازِ یِم چھِ جانوَرَن ہٕنٛزِ شکلہِ منٛز یِوان وٕنکیٚنَس اَسہِ یِم ارواح۔ یُس کٔشیٖرِ منٛز چھُنہ 15ہِم، پَچھوار، 40ہِم، وہروار، یِم چھُ پَے، یِم ہُنٛد پَتہٕ کَنہِ تہِ چھُ اَکھ یِہوٚے تصوُر آمُت اَسہِ بوٗزمُت پنٛنٮ۪ن وۄستادَن نِش، کِتابَن اَندَر تہِ پوٚرمُت۔ اَتھ تہِ چھُ یِہوٚے تصوُر کہِ یُس یہِ مَران چھُ، أمۍ سُنٛد روح چھُ یِوان واپَس۔ حالانکہ قرآنِ کریٖمٕچ یہِ آیت پٔرِو، "وَمِن وَرَائِهِمْ بَرْزَخٌ إِلَىٰ يَوْمِ يُبْعَثُونَ۔" اَسہِ سارنٕے دِیِن اللہ تعالیٰ تَمے طریٖقہٕ پَکنُک توفیٖق، یُس طریٖقہٕ ہیٚچھنوو اَسہِ رسوٗلِ کائنات صلی اللہ علیہ وسلم۔ حالانکہ کینٛہہ لُکھ چھِ یَتھ رٮ۪تَس اَندَر بیٚیہِ تہِ کینٛہہ کامہِ کران۔ 15 شعبان کہِ رٲژ ہٕنٛدِ حوالہٕ چھِ لُکھ مُختٔلِف اعمال دِوان پیش کٔرِتھ، خاص کر یَتھ زَن شبِ برات چھِ ناو دِوان۔ مگر محققین ابن کثیر رحمۃ اللہ علیہ، تِم چھِ کران بیان کہِ یُس زَن "انا انزلناہ فی لیلۃ مبارکۃ" چھُ، حالانکہ عکرمہن چھِ أنمٕژ یہِ رحمۃ اللہ علیہ، تٔمۍ چھُ أنمٕژ یہِ تفسیٖرس اندر لیلۃ البرات۔ مگر ابن کثیرن چھُ اتھ بہتریٖن شرح کٔرمٕژ قرآنس قرآن سۭتۍ، قرآنِ کریٖمس احادیث مبارکو سۭتۍ۔ فرمووُن، یُس یہِ "انا انزلناہ فی لیلۃ مبارکۃ" چھِ، یُس یہِ مبارک رات، یتھ لیلہ مبارکہ آو وننہٕ، برکت واجِنۍ رات چھِ، یِہوٚے ہسا چھِ سۄ رات یتھ رٲژ اندر قرآن آو نٲزِل کرنہٕ، ییٚمیُک قرآننٕے ذِکِر کوٚر، "انا انزلناہ فی لیلۃ القدر۔" وۄنۍ وَنہِ کانٛہہ، نہ حض، تیٚلہِ کیٛازِ ووٚنُن ہۄتھ لیلہ مبارکہ؟ اللہ تعالیٰ ییٚلہِ کُنہِ چیٖزس چھُنہ زیادٕ اہمیت دِوان، تتھ چھُ واریاہ ناو تہِ ونان، یہِ گژھِ تھاوُن یاد۔ یہِ چھُ اصوٗل اکھ۔ یہِ چھُ اسلامُک اکھ، فقہاہن ہُنٛد، محدثیٖنن ہُنٛد اکھ اصوٗل اکھ، کہِ ییٚلہِ تہِ کانٛہہ چیٖز اہمیت آسہِ تھاوان، تتھ چھِ واریاہ ناو یِوان وننہٕ۔ مثال، نکاحس اندر چھُ مہر اہم، تتہِ چھُ نکاحس آمُت وننہٕ مہر تہِ، صداق تہِ، نحلہ تہِ، قنطار تہِ، یِم چھِ واریاہ ناو آمٕتۍ مہرسٕے قرآنِ کریٖمس اندر وننہٕ۔ مگر چھُ یہِ مہرٕے۔ کیازِ؟ تِکیازِ مہر چھُ نکاحس منٛز واریاہ اہمیت تھاوان۔ یِتھے پٲٹھۍ چھُ مکۃ المکرمہس چھُ بکہ تہِ ناو، ام القریٰ تہِ ناو، مکہ تہِ ناو، یِم چھِ سٲری ناو مکۃ المکرمہس۔ یہِ چھُ اہمیت۔ یِتھے پٲٹھۍ چھُ اللہ تعالیٰ تتھ رٲژ اہمیت دِوان، یتھ رٲژ منٛز قرآنِ کریٖم گوٚو نٲزِل۔ توے فرمووُن، دپان ابن کثیر رحمۃ اللہ علیہ چھُ یہِ پننِس تفسیرس اندر اوٚنمُت کہِ "انا انزلناہ فی لیلۃ مبارکۃ" گوٚو تی، یہِ "انا انزلناہ فی لیلۃ القدر" گوٚو۔ چونکہ یہِ ہسا اوس اسہِ لیلۃ القدر یُس ٲس، یہِ ٲس مطلق لفظ۔ اسہِ ٲس پوٗرٕ ؤریَس یہِ ژھانٛڈٕنۍ، کتھ رٲژ منٛز چھُ، چونکہ اَکہِ رٲژ ہُنٛد چھُ ذِکِر۔ پتہٕ ہسا کوٚر اللہ تعالیٰ ہن یہِ مسلہٕ سانہِ خٲطرٕ قرآنِ کریٖم سۭتی حل۔ فرمووُن، "شہر رمضان الذی انزل فیہ القرآن۔" ماہِ رمضان چھُ سُہ رٮ۪تھ یتھ منٛز قرآن گوٚو نٲزِل۔ گوٚو، ییٚمہِ ساتہٕ 12 رٮ۪تن ہٕنٛزن رٲژن منٛز اوس اسہِ ژھانٛڈُن، أسۍ کٔرۍ اللہ تعالیٰ ہن 11 رٮ۪تن ہٕنٛزِ رٲژو نِش مُچھِ، دوٚپُن، وۄنۍ ژھٲنٛڈِو ماہِ رمضانس اندر۔ گوٚو کُجا 12 رٮ۪تھ تہٕ کُجا وۄنۍ اکھ رٮ۪تھ۔ مگر یہِ مسلہٕ کوٚر پتہٕ آسان رسوٗلِ کریٖم صلی اللہ علیہ وسلم۔ فرمووُن، "تحروا لیلۃ القدر فی العشر الاواخر۔" او کما قال علیہ الصلوۃ والسلام، کہِ تُہۍ ژھٲنٛڈِو لیلۃ القدر ماہِ رمضان کٮ۪ن پٔتمٮ۪ن 10 دۄہن ہٕنٛزن طاق رٲژن اندر۔ گوٚو، اللہ تعالیٰ سٕنٛدۍ رسوٗل صلی اللہ علیہ وسلم کٔر سانہِ خٲطرٕ یہِ آسٲنی پٲدٕ۔ وۄنۍ چھُنہٕ اَسہِ ؤری کِس ؤرِیَس روزُن یہِ حض یہِ راتَس ہُشار کینٛہہ۔ یِتھَے پٲٹھۍ یِم اَتھ راتَس مُتعلِق احادیث مُبارکہ چھِ آمٕتۍ، ابن حجر العسقلانی رحمۃ اللہ علیہ، یِم زَن تَمہِ دورٕکۍ بٔڑۍ بار محدث چھِ، تِمو چھِ تِم تمام احادیث مُبارکہ ضعیف دِتمٕتۍ قرار۔ تہٕ کُنہِ نتہٕ کُنہِ رنٛگہٕ چھُ ضعف۔ وۄنۍ اگر کانٛہہ جنرل پٲٹھی دَپہِ، نہ حض، راتس بیدار روزُن چھُ فضیلت، حقیٖقت چھِ، راتس بیدار روزُن چھُ فضیلت، اتھ منٛز چھنہٕ، یعنی راتھ کیُتھ اگر أسۍ ہُشار روزو، تِکیازِ راتن منٛز چھُ اکہِ لٹہِ اللہ تعالیٰ وسان آسمانہِ دُنیاہس پٮ۪ٹھ، چھُ ونان، چھا کانٛہہ مغفرت منگن وولا، بہٕ کرس مغفرت، چھا کانٛہہ رزق منگن وولا، بہٕ کرس رزق عطا۔ بہرحال، یہِ چھُ اللہ تعالیٰ ہن یتھ امتس فضیلت تھٲومٕژ۔ اگر امہِ موٗجوٗب کانٛہہ راتن شب بیدار روزِ، پتہٕ دپہِ، نہ حظ، بہٕ گژھٕ یِمن چیٖزن مستحق، تتھ چھُنہٕ مضایقہٕ کانٛہہ۔ البتہ اتھ تہِ چھُ علماء کرام کران بیان کہِ خاص کانٛہہ راتھ بناوٕنۍ پرٛٮ۪تھ ؤری اور امہِ پتن اجتمٲعی جمع گژھُن، یہِ نسا چھُنہٕ کُنے جایہِ ثٲبت، بلکہِ چھُ علماء کرام اتھ بدعاتو اندرٕ لیکھان۔ وۄنۍ امہِ دۄہن شمع زٲلِتھ تھاوُن، بہٕ چھُس مۄختصرن ونان، مےٚ چھُ چوٗنٛکہِ پتہٕ چھِ لُکھ تھوڑا بہت کران اتھ اسہِ الٹہٕ ونان، نہ حظ، یِم چھِ فتنہٕ تُلان، یِم چھِ فتنہٕ۔ ییٚتہِ ما چھُ بنان پزر تہِ پوٗرٕ پٲٹھۍ ونُن لُکن؟ ییٚتہِ ٲسۍ أسۍ یتھ دۄہس ونان لچھِ بُڈُر دۄہ، گامہٕ پٲٹھۍ، خبر شہر پٲٹھۍ تہِ ما آسان۔ وٕنکیٚنس چھِ واریاہ امہِ دۄہ رٲتھ کِژھ تھاوان کالہٕ شمع زٲلِتھ مکانن أنٛدۍ أنٛدۍ، کیازِ امہِ دۄہ یِن سٲنۍ روح گرٕ۔ کٕم روح؟ یِم روح سٲنۍ گُزریمٕتۍ چھِ، سٲنۍ اموات چھِ گُزریمٕتۍ، تِہنٛدۍ روح یِن گرٕ۔ یہِ چھُنہٕ مُسلمانن ہُنٛد طریٖقہٕ کینٛہہ، بلکہِ چھِ کینٛہہ ترٛاوان امہِ دۄہ جانورن پھل، کیازِ یِم چھِ جانورن ہٕنٛز شکلہِ منٛز یِوان وٕنکیٚنس اسہِ یِم ارواح۔ یُس کٔشیٖرِ منٛز چھُنہ 15ہِم پچھوار، 40ہِم وہروار، یِم چھُ پَے، یِم تِہُنٛد پتہٕ کنہِ تہِ چھُ اکھ یِہوٚے تصوُر آمُت اسہِ بوٗزمُت پننٮ۪ن وۄستادن نِش، کِتابن اندر تہِ پوٚرمُت۔ اتھ تہِ چھُ یِہوٚے تصوُر کہِ یُس یہِ مران چھُ، أمۍ سُنٛد روح چھُ یِوان واپس۔ حالانکہ قرآن کریٖمٕچ یہِ آیت پٔرِو، "وَمِن وَرَائِهِمْ بَرْزَخٌ إِلَىٰ يَوْمِ يُبْعَثُونَ"۔ ییٚمہِ ساتہٕ اِنسان مران چھُ، اَمہِ پتہٕ چھُ أکِس بیٚکِس عالمس منٛز گژھان اِنسان، تَتھ چھِ وَنان عالمِ برزخ۔ عالمِ برزخ۔ یِم چھِ ترٛےٚ عالم۔ اکھ عالم گوٚو عالمِ دُنیا، یَتھ منٛز أسۍ وٕنکیٚنَس چھِ، اللہ تعالیٰ تھٲیِن سارنٕے صحت و سلامت بوزن والٮ۪ن تہِ بوزناون والٮ۪ن۔ بیٛاکھ گوٚو اَمہِ پتہٕ ییٚلہِ أسۍ مران چھِ، پتہٕ چھِ أسۍ بیٚکِس دُنیاہَس اندر گژھان، تَتھ چھِ وَنان عالمِ برزخ۔ سُہ گوٚو قبر۔ برزخ چھِ دیوارس تہِ وَنان۔ قرآن چھُ وَنان، "وَمِن وَرَائِهِمْ بَرْزَخٌ إِلَىٰ يَوْمِ يُبْعَثُونَ"۔ قیامتٕکہِ دۄہ، یوٚتام یِم دۄہ یِم تُلنہٕ یِن، توٚتانٮ۪تھ چھُ یِمن روحن درمیان، یِمن جسمن درمیان چھُ اکھ دیوار اکھ، یِم چھِنہٕ یِوان نہ جانورن ہٕنٛز شکلہِ، بلکہِ یہِ چھُ ہنودن ہُنٛد، یہِ چھُ برہمنن ہُنٛد تصور اکھ، مُسلمانو ہٮ۪س ٲسۍتو کران۔ یہِ چھُ آتش پرستن ہُنٛد تصور اکھ کہِ تُہۍ تھٲیِو اَمہِ دۄہن لایٹہٕ لٲگِتھ، اَمہِ دۄہ تھٲیِو شمع۔ گامن منٛز ٲسۍ تیٚلہِ لشہِ بُڈٕر زالان، سُہ لٔش زالان، سُہ چھُ واریاہ تیز دزان، سُہ زیُنا اکھ آسان۔ پتہٕ اوسُکھ اتھ تھوٚومُت ناو تہِ لشہِ بُڈٕر دۄہ۔ وارٕ وارٕ گٔے ترقی، وۄنۍ آے LED lamp, وۄنۍ چھِ لمپ تھاوان۔ وٕنکیٚنس تہِ چھِ کینٛہہ، حالانکہ الحمدللہ واریاہ بدعات گٔے ختم۔ اتھ چھِ تمام مسلک یِم تہِ جماعت چھِ وٕنکیٚن کِس دُنیاہس اندر، خاص کر بہٕ اوسُس راتھ راتھٕے أکِس مولوی صٲبُن بوزان، مفتی صٲب چھُ کُس تام، دوٚپنکھ، ہے، سٲنۍ اکابر تہِ چھِ امہِ دۄہن راتس بیدار روزُن، پتہٕ یہِ حظ یہِ شب کرُن اجتمٲعی، یہِ ہسا چھُ بدعاتن اندر یا گاہ بیٚیہِ گرن اندر، پتہٕ گرس اندر تہِ بیٚیہِ ؤلِو بٲژ ژور بیٚہمو یِکوَٹَے کرو اجتماع۔ حالانکہ یہِ چھِ سٲری حنفی برادری تہِ اَسہِ وٕنکیٚنَس، مگر لُکھ چھِنہٕ مانان، لُکو چھِ کینٛہہ عادات تھٲومٕتۍ۔ تہٕ اَسہِ چھِ پنٕنہِ حساب پنٕنۍ عادات بنٲومٕتۍ لُکو۔ بہرحال دیٖنس سۭتۍ چھا یِمن تعلق، تَمہِ خٲطرٕ چھُ اَسہِ پَرُن، تَمہِ خٲطرٕ گژھِ نہٕ بیکل لاگُن کینٛہہ۔ دیٖن چھُ قرآنِ کریٖمس اندر، دیٖن چھُ کُتُبِ ستہن اندر، تِمن کِتابن اندر یِمن اندر لیکھِتھ چھُ کہِ کیٛاہ کوٚر پننہِ حیاتِ مبارکس اندر رسولِ کائنات صلی اللہ علیہ وسلم۔ بلکہِ یِم زن روایات چھِ اتھ، تِمن چھُ موضوعات روایات آمٕتۍ لیکھنہٕ۔ یِتھے پٲٹھۍ پرِ کانٛہہ صلاۃ الالفیہ، یتھ منٛز ساسہِ پھِرِ پرِ قل ھو اللہ احد۔ اتھ چھُ علماء کرام، عبدالرحمن ابن الجوزیَن چھُ اوٚنمُت یہِ موضوعاتن اندر من گھڑت قصہٕ سٲری۔ کینٛہہ چھِ ونان یہِ ہسا اوس، یہِ آو اسلامس منٛز 400 ؤری پتہٕ، یعنی نبی کائنات صلی اللہ علیہ وسلم ییٚمہِ ساتہٕ ییٚمہِ دُنیا تشریف درٛاے، تَمہِ پتہٕ اوٚنُکھ 400 وٕہٕرۍ أنِکھ یِم چیٖز۔ 400 وٕہٕرۍ آیہِ یِم دُنیاہس اندر۔ علماء کرامو چھُ اتھ پننہِ وقتہٕ سلفو تمامو رد کوٚرمُت کہِ یِم چھِ بنی اسرائیل روایات کینٛہہ آمژٕ اتھ منٛز، اور بنی اسرائیلی روایات چھنہٕ سٲنِس اسلامس منٛز قابلِ قبول کینٛہہ۔ گژھِ تھاوُن یاد۔ کتھ گژھِ اصل پٲٹھۍ بوزٕنۍ۔ کتہِ گژھِ واش کڑُن؟ جمعہ کِس خطبس اندر چھُ یِہوٚے مقصد آسان۔ امہِ دۄہ گژھِ روزُن بالکل خطیبس کُن۔ اگر کانٛہہ موبایل چھُ چلاوان، سُہ تہِ کرِ، موبایل گژھن بنٛد کرٕنۍ، موبایل گژھن نہٕ یِتھ پٲٹھۍ چلاوٕنۍ، چھُنہٕ جٲیز۔ پتہٕ کرو امہِ ساتہٕ، امہِ خٲطرٕ چھُ آسان اکھ طریٖقہِ کار اکھ، تہٕ الحمدللہ ییٚتہِ نَسَن چھِ گژھان یِم ریکارڈ، یِم خطبہٕ تہِ، یِم چھِ آسان پتہٕ نیٹس پٮ۪ٹھ تہِ، لُکھ تہِ چھِ پتہٕ اورٕ واریاہ دۄیہِ خٲر کران یِمن وازن سانٮ۪ن۔ اللہ تعالیٰ کٔرِن تِمن تہِ ہدایت۔ بہٕ اوسُس اوترٕ أکِس جایہِ ٲسۍ تقریر ٲسۍ کران، تقریر کران کران ووٚتھ لڑکا اکھ زبردست، ماشاء اللہ۔ یہِ وُچھ مےٚ زبردست ودان، یہِ آو مےٚ برونٛہہ کُن زبردست ودان ودان، زبردست ودان ودان آو یہِ برونٛہہ کُن۔ دوٚپُن، "مےٚ بخشہِ حض اللہ تعالیٰ؟" دوٚپمَس، "کیٛازِ، ژٕ کیٛازِ بامبریومُت؟ اللہ تعالیٰ کیٛازِ بخشہِ؟ سُہ چھُ بخشان سارنٕے، ژےٚ تہِ بخشی، مےٚ تہِ بخشہِ، سٲری چھِ تَس۔" دوٚپُن، "بہٕ حض اوسُس تۄہہِ زبردست لٮ۪کہٕ کڑان، بہٕ حض اوسُس قبرن أنٛدۍ أنٛدۍ طواف آسان کران، وٕنکٮ۪س چھُ موٗجوٗد سُہ جوان، ییٚتہِ زَن چھُنہٕ کینٛہہ۔" دوٚپُن، "بہٕ حض اوسُس، مےٚ بخشہِ حض اللہ تعالیٰ؟" یعنی یہِ اوس أمِس آسہٕ کرٛٮ۪کہٕ ژلان نیٖرِتھ واز بوزان بوزان۔ دوٚپُن، "مےٚ حض کوٚر اللہ تعالیٰ ہن توحیٖدس کُن ہدایت، مےٚ بخشہِ حض، بہٕ حض اوسُس تۄہہِ لٮ۪کہٕ کڑان۔" بہرحال، اللہ تعالیٰ ہس منٛگو، رب العالمین کٔرِن تِمن سارنٕے ہدایت، یِم اَسہِ بُرٕ بلا چھِ ونان۔ حالانکہ أسۍ چھِنہٕ گریُک ونان کینٛہہ، أسۍ چھِ سورُے قرآن تہٕ حدیث ونان۔ یِم مےٚ کتھٕ ونہِ شبِ برٲژ متعلق، بہٕ اوسُس اکہِ دۄہ واز پران، ییٚلہِ مےٚ شبِ برٲژ متعلق پوٚر واز، تِمن دۄہن اوسُس بہٕ تھوڑا تیزٕے پہن پران، آز چھِ وۄنۍ سۄتیمٕتۍ۔ پتہٕ ووٚتھ اکھا نٮ۪برٕ کنہِ، دوٚپُن، "ہے، مولوی صٲبن پوٚر آز شبِ برٲژ ہٕنٛدِس فضیلتس پٮ۪ٹھ زبردست واز۔" بہٕ تہِ اوسُس بوزان، بہٕ چھُس دِوان ڈٮ۪کس ژَنٛجہِ دِنۍ، مےٚ اُلٹہٕ پوٚر، یہِ کیٛاہ بوٗزمُت؟ پتہٕ لگوو مےٚ انداز، کینٛہہ لوٗکھ چھِ گرے یِوان، اَسہِ کیٛاہ چھُ آز بوزُن؟ تِم چھِ یِوان گرے تیٲری کٔرِتھ، پتہٕ خطیٖب ؤنۍ تن یا ؤنۍ، ان کو اس سے فرق نہیں پڑتا ہے۔ تِمن چھنہٕ تَمہِ چیٖزٕچ گرٛینہ، تِمن چھُ آسان پننہِ حسابہٕ ذہن بنوومُت، آز چھُ شبِ قدرِ پٮ۪ٹھ بوزُن، آز چھُ ہۄتھ پٮ۪ٹھ بوزُن، آز چھُ ہۄتھ پٮ۪ٹھ بوزُن۔ اَسہِ چھُنہ رِوٲیتی تہِ واز اکھ گوٚمُت ییٚتہِ، سُہ تہِ ذہنس اندر۔ اللہ تعالیٰ کٔرِنۍ اَسہِ اتھ معاملس منٛز ہدایت۔ بہرحال، بہٕ اوسُس پننِس موضوعس کُن یِمہٕ بہٕ۔